أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام عليكم ڈاکٹر بچو. أس پرو ففتو کیوی أس سون ٹاپک أس أس پران اکراس دا وال یعنی کہ یہ اخ کور أس مجھ أس پانی دلیل چھ وانا أمس ٹیم پت بنومس یہ چھ گاری نیبر درامس أمس چھ پانی یہ دیوار کرمس پار یعنی گاری پیٹھ چھ درامس یہ فٹ یتھ کورٹس مز باسکٹ بال کورٹس مز گندنہ خاطر وہ پرو أس یتھ میٹ دس سپیشل ٹیم وہ سمکھو اتھ سپیشل ٹیم أس میٹ افسانہ زارین Khushnoor and Afreen. At first, the girls were quiet, but once they started, they just did not stop. The God has a best room. Afsana, Zareen, Khushnoor, the Afreen, your steam. Ah, you must have best word. Stop it. But you have to bowl on it. Tomorrow, try not to. Zareen began. My house is just in front of this ground. My brother used to play here. I would stand in my balcony and watch the boys play. I was in class 6th at that time. 7th at that time. Whenever the boys played a match, many people came to watch. The winning team got a lot of praise. Everyone cheered the players on seeing all this. I wished I could also play. Would I too get a chance to show my talent? I asked the coach, but was afraid. He is a good friend of my father. The coach said, why not? If you bring some more girls, you can make a team. Then I will teach you. دَپان یُتھُے ہَسا یہِ زریٖن شروٗع گٔے أمۍ ووٚن دوٚپُن میون یُس گَرٕ چھُ یہِ چھُ ہاوُس یَتھ گرٛاوُنٛڈَس نزدیٖکھٕے میون برٛدَر اوس اَتہِ گِنٛدان بہٕ ٲسٕس آسان بالکونی منٛز وٕچھان یِم لٔڑکہٕ ٲسۍ آسان گِنٛدان بہٕ ٲسٕس 7th تَمہِ دۄہ پَران ییٚلہِ یِم لٔڑکہٕ ٲسۍ واریاہ میچ گِنٛدان واریاہ لوٗکھ ٲسۍ یِوان تَماشہٕ وٕچھنہِ تہٕ یُس یہِ وِنِنٛگ ٹیٖم ٲس آسان زینَن واجیٚنۍ ٹیٖم أمِس ٲسۍ تعٲریٖف کَران پرٛایِز دِوان تہٕ پرٛٮ۪تھ کانٛہہ سُہ اوس یِمَن تعٲریٖف کَران یِمَن بہٕ یہِ وٕچھِتھ اوس مےٚ تہِ گژھان کہِ بہٕ تہِ گِنٛدٕہا تہٕ مےٚ تہِ میلہِ ہے چانٕس اَتھ منٛز گِنٛدنٕکۍ بہٕ تہِ ہاوہا پَنُن ٹیلٮ۪نٛٹ تہٕ مےٚ پرُژھ أمِس کوچَس بہٕ کھوٚژُس أمِس مگر یہِ ہسا اوس میٛٲنِس فادرَس گُڈ اَصٕل فرٛٮ۪نٛڈ أمۍ دوٚپ کیٛازِ نہٕ ژٕ تہِ ہٮ۪کَے گِنٛدِتھ اَنوکھ کیٚنٛہہ کورِ تہٕ بَناو اَکھ ٹیٖم وٕے آسکَر واز اِٹ ایٖزی ٹُو میک اےٚ بِگنِنٛگ اَسہِ ووٚن تِمَن کہِ یُتھُے تۄہہِ شروٗعات کَرو یہِ ٲسا آسان شروٗعات کَرٕنۍ خوشنوٗر ایٹ فٔسٹ ماے پیرَنٹٕس رِفیوٗزٕڈ بَٹ وٮ۪ن آی اِنسِسٹِڈ دے ایٚگریٖڈ خوشنوٗرَن ووٚن بیٛاکھ کوٗر یُس ٲس خوشنوٗر أمۍ ووٚن دوٚپُن گۄڈنٮ۪تھ کوٚر مےٚ پیرَنٹو دوٚپ نہ تہٕ پَتہٕ کوٚر مےٚ تِمَن زور تہٕ تِم گٔے تَیار افسانہ ماے مَدَر ؤرکٕس اِن دَ فٕلیٹٕس اینٛڈ سینڈٕس اَس ٹُو سکوٗل آی آلسو ہیلٕپ ہَر وٮ۪ن آی ٹولڈ ہَر اٮ۪باوُٹ ماے پٕلینٕز ٹُو پٕلے باسکٮ۪ٹ بال امی گاٹ اینٛگری شی سیٹ گٔرلٕز ڈوٗ ناٹ پٕلے باسکٮ۪ٹ بال ڈوٗ یُوَر ؤرک گو ٹُو سکوٗل اینٛڈ سٹَڈی ہاڈ نو نیٖڈ ٹُو گو ٹُو دَ گرٛاوُنٛڈ ٹُو پٕلے بَٹ وٮ۪ن ماے فرٛٮ۪نٛڈٕس اینٛڈ کوچ سَر ٹاک ٹُو ہَر امی ایٚگریٖڈ افسانہ یُس ٲس بیٛاکھ کوٗر تہٕ أمۍ ووٚن دوٚپُن مےٚ میٛٲنۍ موج ہسا ٲس لُکھن دۄہ گَرو منٛز کٲم کَران بہٕ تہِ ٲسٕس تٔمِس مَدَد کَران مگر ییٚلہِ مےٚ تٔمِس ووٚن پَنٕنۍ باسکٮ۪ٹ بال پٕلینَس مُتعلِق سُہ ہسا گٔے ناراض تٔمۍ دوٚپ کَر پَنٕنۍ کٲم کَر محنت تہٕ پَر اَسہِ چھُنہٕ ضٔروٗری گژھُن چھُنہٕ کورٮ۪ن باسکٮ۪ٹ بال گِنٛدنہِ کِہیٖنۍ تہٕ گرٛاوُنٛڈَس منٛز چھُنہٕ ضٔروٗری گژھُن کِہیٖنۍ مگر ییٚلہِ ہسا میٛٲنۍ کوچ سَرَن تہٕ بیٚیہِ میٛانیو فرٛٮ۪نٛڈو تٔمِس ووٚن تِمو کٔر تَتھ سۭتۍ کَتھ سُہ گٔے تَیار بَس آز پَرو یُتُے